اسلام علیکم دوستو مےٚ چھُ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس دَردناک واقعَس متعلق کَتھ یُس زَن پیش چھُ یِوان بادم باغ سرینگرٕ اَندَر أکِس 25 وُہُر لٔڑکَس سۭتۍ ییٚمِس زَن ناو چھُ اوسمُت آصِف احمد بابا. یہِ چھُ اوسمُت روزان پامپور اَندَر. دوستو وَننہٕ چھُ یِوان کہِ یہِ چھُ اوسمُت سکوٗٹی ہٮ۪تھ پَکان تہٕ اچانکَن چھِ أمِس سکوٗٹی پٮ۪ٹھ دَب لَگان. دوستو تَمہِ پَتہٕ چھِ یہِ واریاہ زیادٕ زخمی گژھان. أمِس چھِ اَتہِ پٮ۪ٹھ رٮ۪فَر کَران سِکمٕز ہاسپِٹَل تہٕ ٹرٛیٖٹمٮ۪نٛٹ خٲطرٕ. لیکِن کینٛہہ ٹایمہٕ پَتہٕ چھِ وَننہٕ یِوان دوستو کہِ یہِ چھُ یہِ دُنیا ترٛٲوِتھ گژھان. اللہ تعالیٰ کَرِ أمِس جنت الفردوس عطا. تَمہِ خٲطرٕ کٔرۍ زیو ضروٗر دعا. بیٚیہِ کٔرۍ زیو وٕنکٮ۪ن گَرِکٮ۪ن خٲطرٕ تہِ ضروٗر دعا کہِ اللہ تعالیٰ گژھِ تِمَن تہِ صبر دیُن. بیٚیہِ گژھِ أمِس جنت الفردوس عطا کَرُن. یہِ ویٖڈیو گژھِ زیادٕ کھۄتہٕ زیادٕ شیر تاکہِ یِہٕنٛدِ خٲطرٕ یِہَن زیادٕ کھۄتہٕ زیادٕ دُعاے مغفرت. باقٕے مِلو نٔیِس ویٖڈیوَس منٛز. دوستو دِیِو اِجازت. اللہ حافظ.